السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تۄہہِ آسیو پتہ زِ راتھ ٹنٛگمرگس منٛز مٲرِکھ زٕ پِتٕر بٲے بارٕنۍ، تِمن دِتِکھ چوب اور ژھٕنِکھ بِچار مٲرِتھ۔ وَنو بہٕ تۄہہِ لاسٹس تِمن سۭتۍ کیٛاہ دٔلیٖل گٔے، واقعہ کیٛاہ چھُ اصلی۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو، بیٚیہِ وٕچھِو تُہۍ یہِ نفر کیٛاہ چھُ وَنان۔ اگر نہٕ تۄہہِ سمجھو کِہیٖنۍ نہٕ، بہٕ وَنو تۄہہِ تَمہِ پتہٕ تہِ پانے۔ بیٚیہِ ٲسۍتو چینل مہربٲنی کٔرِتھ سبسکرایب کران۔ چلو وٕچھِو ویٖڈیو۔ مٔنٛزراے راتھ باو پِتٕر بٲے زٕ ییٚتہِ گاڑِ منٛز ؤتھۍ سرینگر۔ لاسٹ لوکیشن، لاسٹ کال کٔرٕکھ سایڈ کَے باے پاس پٮ۪ٹھ سنت نگرٕ۔ تَتہِ پٮ۪ٹھ آو سُچ آف أکۍ سُنٛد، بیٚکہِ سُنٛد اوس چلان۔ پَتہٕ کٔڑنٲو مےٚ أتھۍ دۄہلہِ اَکِچ لوکیشن، یۄس SMHس دُکانَس منٛز نیٚبرٕ کَنہِ مےٚ۔ مےٚ چھَنہٕ پَیی۔ اچھا، دُکان پانَس پَتہٕ؟ کیٛاہ دُکان چھُ؟ Medical shop. Medical shop. یِمَن کیٛاہ کانٛہہ، مطلب، کانٛہہ تۄہہِ یِمَن سۭتۍ کانٹیکٹ، یِمو ووٚن کینٛہہ؟ کالہٕ پٮ۪ٹھ کٕہٕنۍ۔ یِمَن ٲس صرف أکِس بابتھٕرَس میٛٲنِس مَدر کَران فون، کَتہِ چھُکھ، کَتہِ چھُکھ؟ سایڈ کَتہِ چھَنہٕ لاسٹَس دوستَس کٔمِس تام کال کٔرمٕژ، أسۍ چھِ سنت نگر چوکَس منٛز۔ تَتہِ پٮ۪ٹھ چھَنہٕ پَیی پَتہٕ۔ پَتہٕ کِتھ کٔنۍ گوٚو یہِ لوکیٹ ییٚمہِ پٮ۪ٹھ؟ یہِ کَڑنٲو مےٚ أتھۍ لوکیشن اَمہِ فونٕچ، یَتھ بیل ٲس أکِس گژھان، اَکھ اوس سُچ آف۔ تٔمۍ ووٚن، دوٚپُن، یہِ چھِ ییٚتی SMHس۔ بہٕ گوٚوُس تَتہِ، وٕچھان بہٕ دۄنوَے ڈیڈ باڈی گاڑِ منٛز۔ تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، ییٚلہِ بِچار گُزریومُت اوس، أہٕنٛدۍ گرِکۍ کِتھ پٲٹھۍ ٲسۍ وَنان۔ اور بیٚیہِ وٕچھِو تُہۍ یہِ نفر کیٛاہ چھُ وَنان۔ تِم ہسا ٲسۍ أکِس گاڑِ منٛز، ییٚلہِ أسۍ تَتہِ گاڑِ نِش وٲتۍ، تِم بِچار ٲسۍ تَتھ منٛز مٲرِتھ اور تِمن ٲسِکھ زَن واریاہ چوب دِتمٕتۍ۔ یِم بِچار ٲسۍ گرِ درٛامٕتۍ، ٲسۍ گٔمٕتۍ سرینگر، کیٛاہ کٲم ٲسٕکھ۔ بیٚیہِ اوسُکھ بیٛاکھ نفر سۭتۍ، تٔمۍ چھِ یِمن سۭتۍ کیٛاہ تام کالے لڑٲے کٔرمٕژ، سُہ چھُ یِمن نِش ژوٚلمُت۔ وۄنۍ چھُ سُہ تہِ پُلیٖسَس نِش بنٛد، یُس یِمن نِش ژوٚل۔ ٲخٕر دٔلیٖل کیٛاہ چھِ، لڑٲے کیٛازِ گٔے یِمن اور ہُم کٔمۍ مٲرۍ، ہو سکتا ہے تٔمِس نِش ما نیرِ کینٛہہ۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر تُہۍ کیٛاہ چھِو وَنان۔ تُہۍ وٕچھِو اِنسان کۭتیٛاہ ویڑٕ چھِ بنٲومٕتۍ۔ اِنسان چھُ آز اِنسانَس ژھٕنان مٲرِتھ۔ یِمن چھُنہٕ أچھن منٛز گاشٕے روٗدمُت، ییٚتہِ یہِ اِنسان چھُ بٕتھِ، أسۍ کیٛاہ مارون؟ کم از کم سونٛچان یہِ وۄنۍ اگر اَسے مارِ یِتھ پٲٹھۍ کانٛہہ، اَسہِ کیٛاہ گژھِ تَمہِ ساتہٕ؟ تہٕ اَسہِ سانٮ۪ن گرِکٮ۪ن کیٛاہ گژھِ؟ مگر یِم چھِنہٕ یہِ تہِ سونٛچان کِہیٖنۍ، یِم چھِ آز ہوٗنۍ بنیمٕتۍ اِنسان۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ اگر نہٕ تۄہہِ وٕنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ بیٚیہِ چھُ کمنٹ باکسس منٛز اکھ لنک، سۄ چینل کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ چلو دوستو، اللہ حافظ۔